أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. فإن تولوا فإن تولوا فإن الله عليم بالمفسدين. فإن الله عليم بالمفسدين. قل يا أهل الكتاب قل يا أهل الكتاب تعالوا إلى كلمة سواء بيننا وبينكم. تعالوا إلى كلمة سواء بيننا وبينكم. ألا نعبد إلا الله. ألا نعبد إلا الله. ولا نشرك به شيئا. ولا نشرك به شيئا. ولا يتخذ بعضنا بعضا أربابا من دون الله. ولا يتخذ بعضنا بعضا أربابا من دون الله. فإن تولوا فإن تولوا فإن الله فإن الله فإن تولوا فإن تولوا فقولوا اشهدوا فقولوا اشهدوا بأنا مسلمون. بأنا مسلمون. يا أهل الكتاب يا أهل الكتاب لم تحاجون لم تحاجون لم تحاجون لم لم تحاجون لم تحاجون في إبراهيم في إبراهيم وما أنزلت التوراة وما أنزلت التوراة والإنجيل والإنجيل إلا من بعده إلا من بعده أفلا تعقلون. أفلا تعقلون. ها أنتم ها أنتم هؤلاء هؤلاء حاججتم حاججتم فيما لكم به علم فيما لكم به علم. فلم تحاجون فلم تحاجون فيما ليس لكم به علم. فيما ليس لكم به علم. والله يعلم والله يعلم وأنتم لا تعلمون. وأنتم لا تعلمون. ما كان إبراهيم ما كان إبراهيم يهوديا ولا نصرانيا يهوديا ولا نصرانيا ولكن كان حنيفا مسلما. ولكن كان حنيفا مسلما. حنيفا مسلما. حنيفا مسلما. وما كان من المشركين. وما كان من المشركين. إن أولى الناس إن أولى الناس بإبراهيم بإبراهيم للذين اتبعوه للذين اتبعوه وهذا النبي وهذا النبي والذين آمنوا والذين آمنوا والله ولي المتقين. والله ولي المؤمنين. ودت طائفة ودت طائفة من أهل الكتاب من أهل الكتاب لو يضلونكم لو يضلونكم وما يضلون وما يضلون إلا أنفسهم إلا أنفسهم وما يشعرون. وما يشعرون. يا أهل الكتاب يا أهل الكتاب لم تكفرون بآيات الله لم تكفرون بآيات الله وأنتم تشهدون. وأنتم تشهدون. يا أهل الكتاب يا أهل الكتاب لم تلبسون الحق لم تلبسون الحق بالباطل بالباطل وتكتمون الحق وتكتمون الحق وأنتم تعلمون. وأنتم تعلمون. صدق الله العلي العظيم. صدق الله العلي العظيم. یِم چھِ سورۃ آل عمرانٕکۍ یِم آیات مقدسات، یِہُنٛد کینٛہہ مختصر ترجمہٕ تہٕ تفسیٖر چھُ وٕنکیٚنَس اَسہِ پَرُن۔ ییٚتٮ۪تھ چھُ اللہ تبارک و تعالیٰ فرماوان، فَإِن تَوَلَّوْا، اگر تِم بُتھ پھِرَن، عن الایمان، ایمان نِش، تیٚلہِ پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ خوٗب زانَن وول فساد تُلَن والٮ۪ن۔ فساد۔ اور ساروی کھۄتہٕ بوٚڑ فساد یُس چھُ، سُہ چھُ خۄداے سُنٛد دیٖن نہ مانُن، خۄداے سٕنٛدٮ۪ن احکامن خلاف ورزی کرٕنۍ۔ فیجازیہم، لہذا سُہ دی تِمن تِہُنٛد بدلہٕ۔ وفیہ وضع الظاہر موضع المضمر۔ دپان ییٚتٮ۪تھ ہٮ۪کہو أسۍ واللہ علیم بہم تہِ ؤنِتھ، مگر بیٚکہِ پٲٹھۍ ووٚن پروردگارن مفسدین، اصل پٲٹھۍ فساد کرن والٮ۪ن ہُنٛد ناو ہیوٚتُن وضاحت سان، یُتھ تِمن فکرِ ترِ زِ فسادُک اور خرٲبی تُلنُک انجام تہٕ بدلہٕ کیٛاہ چھُ۔ تُہۍ ؤنِو حض، اے اہلِ کتابو، یعنی یہودن تہٕ الیہود والنصارى، یہود تہٕ بیٚیہِ نصارا۔ یِیِو تُہۍ أکِس کتھِ کُن یُس برابر چھِ، یہِ چھُ مصدرٌ بمعنی مستوٍ۔ مستوٍ معنی گوٚو یُس برابر چھُ، ییٚمیُک مستوٍ امرہا، ییٚمیُک معاملہٕ برابر چھُ۔ اور سُہ کیٛاہ چھُ؟ سُہ کیٛاہ برابر کتٮ۪تھ چھُ؟ اَسہِ منٛز باگ بیٚیہِ تۄہہِ منٛز باگ۔ سُہ کیٛاہ کتھ چھِ؟ زِ أسۍ کرو نہٕ خۄدایس بغٲر کٲنٛسہِ سٕنٛز تہِ عبادت، بیٚیہِ ٹھٔہراوو نہٕ تس سۭتۍ کانٛہہ تہِ شریٖک۔ بیٚیہِ آسو نہٕ أسۍ پانہٕ ؤنۍ رب بناوان، اَکہِ أکِس رب بناوان خۄدا ترٲیِتھ۔ کما اتخذتم الاحبار والرہبان، یِتھ پٲٹھۍ تۄہہِ بنووُ پنٕنۍ عٲلِم تہٕ پنٕنۍ درویش رب۔ پتہٕ اگر تِم بُتھ پھِرن، اعرضوا عن التوحید، توحید نِش پھِرن بُتھ، توحید نِش پھِرن بُتھ، تیٚلہِ تُہۍ ؤنِو، انتم، تُہۍ ؤنِو تِمن، لہم، تِمن، اشہدوا، تُہۍ دِیِو گوٲہی زِ أسۍ چھِ مُسلمان، یعنی أسۍ چھِ توحیٖد وٲلۍ۔ بیٚیہِ یہِ آیت گٔے نٲزِل تَمہِ ساتَن، لما قالت الیہود ابراہیم یہودی ونحن علی دینہ وقالت النصاریٰ کذالک۔ یہودو ووٚنُکھ، ابراہیم علیہ السلام ٲسۍ یہوٗدۍ، أسۍ چھِ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس دیٖنَس پٮ۪ٹھ۔ نصاراہو ووٚنُکھ، أسۍ چھِ نصرٲنۍ، حضرت ابراہیم تہِ ٲسۍ نعوذ باللہ نصرٲنۍ تہٕ أسۍ چھِ تِہنٛدسٕے دیٖنَس پٮ۪ٹھ۔ یہِ ووٚنُکھ تِمو۔ اَتھ آو جواب من جانب اللہ۔ کیٛاہ آو جواب؟ اے اہلِ کتابو، تُہۍ کیٛازِ چھِو جھگڑٕ تہٕ ہر تہٕ کٔزی لاگان؟ تخاصمون، ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدِس بارس منٛز پننہِ خیال، بزعمکم، پننہِ خیال مُطٲبِق، اذ انہ علی دینکم، کہِ سُہ ہسا اوس تُہنٛدِسٕے دیٖنس پٮ۪ٹھ، سُہ اوس تُہنٛدِسٕے دیٖنس پٮ۪ٹھ۔ بیٚیہِ آیہِ نہٕ تورات نٲزِل کرنہٕ، بیٚیہِ انجیٖل، مگر تِمو پتہٕ، تِمو بزمن طویل، اَکہِ واریاہ زیٖٹھ وقتہٕ پتہٕ، زیٖٹھ زمانہٕ پتہٕ۔ وبعد نزولہما، اور تِمن تِہنٛدِ نٲزِل کرنہٕ پتہٕ، حدثت الیہودیۃ، یہودیتُک یُس مذہب اوس، یہِ گوٚو تَمہِ پتہٕ پٲدٕ۔ والنصرانیۃ، بیٚیہِ نصرانیتُک۔ تۄہہِ چھُو نا عقل کینٛہہ تہِ؟ بطلان قولکم، بطلان، اذ تُہٕنٛز کتھ یُس چھِ، یہِ چھِ غلط۔ ہا، یہِ ہا چھِ یِوان ہُشار کرنہٕ وِزِ، کٲشِر پٲٹھۍ تہِ چھِ وَنان ہو، یا اردو پٲٹھۍ چھِ وَنان ارے وغیرہ، یِتھ پٲٹھۍ چھِ ہا یِوان عربی پٲٹھۍ آلو کرنہٕ خٲطرٕ، اَتھ چھِ وَنان للتنبیہ، یہِ چھُ حرفِ تنبیہ وَنان اَتھ۔ تہٕ ییٚلہِ تورات تہٕ انجیٖل چھِ مذہبُک بُنیاد، تورات چھُ یہوٗدن ہٕنٛدِس مذہبُک بُنیاد تہٕ انجیٖل چھِ عیٖسٲیین ہٕنٛدِ مذہبُک بُنیاد۔ تہٕ یہِ آیا ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ پٲدٕ گژھنہٕ، نبی بننہٕ پتہٕ کِنہٕ برونٛٹھ؟ یِم آیہِ پتہٕ۔ ابراہیم علیہ الصلوۃ والسلام ٲسۍ گۄڈٕنیتھٕے پیغمبر بنیامٕتۍ۔ تورات تہٕ انجیٖل کر آیہِ نٲزِل کرنہٕ؟ اَمہِ پتہٕ۔ تہٕ سُہ کپٲرۍ آسہِ یہوٗد تہٕ بیٚیہِ نصرٲنی؟ لہذا پانے طور فکرِ کہِ تُہۍ کیٛاہ چھِو، تُہۍ چھِو اَپُز وَنان۔ اچھا، بطلان قولکم۔ ان تُہۍ، یہِ چھُ مبتدا، یا ہو لوٗکو، والخبر، اَمیُک خبر کیٛاہ چھُ؟ یِمو حجت کٔرٕکھ تَتھ منٛز ییٚمیُک نہٕ تۄہہِ علم چھُو کینٛہہ، یعنی من امر موسیٰ و عیسیٰ وزعمتم انکم علی دینہما، یعنی عیسیٰ تہٕ موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس بارس منٛز چھُنہٕ تۄہہِ پتہٕے کینٛہہ۔ بیٚیہِ تُہۍ چھِو پنُن خیال یہِ تھاوان کہِ تُہۍ چھِو تِہنٛدِسٕے دیٖنس پٮ۪ٹھ۔ تہٕ کیٛازِ چھِو تُہۍ کٔزی تہٕ ہر تہٕ حجت لاگان تَتھ منٛز ییٚمیُک نہٕ تۄہہِ علم چھُو کینٛہہ تہِ؟ یعنی ابراہیم علیہ الصلوۃ والسلام سٕنٛز۔ تۄہہِ چھُو نہٕ پننہِ پیغمبر سٕنٛز پتہ کینٛہہ۔ تہٕ ابراہیم علیہ الصلوۃ والسلامس کوٚر چھُو پانس کُن لمان، یہِ چھُ سٲنِسٕے مذہبس پٮ۪ٹھ اوسمُت۔ اللہ تعالیٰ چھُ زانان شأنہ، تٔمۍ سٕنٛز شان۔ کس سٕنٛز؟ حضرت ابراہیم سٕنٛز شان۔ حضرت ابراہیم سٕنٛز شان کہِ سُہ کیٛاہ اوس، تٔمۍ سُنٛد دیٖن کیٛاہ اوس، تٔمۍ سُنٛد مذہب کیٛاہ اوس، تٔمۍ سُنٛد عقیٖد کیٛاہ اوس۔ وۄنۍ تُہۍ چھِو نہٕ زانان کینٛہہ تہِ۔ قال، اللہ تعالیٰ ہن، وقال تبریۃ لابراہیم، اللہ تعالیٰ ہن فرمو حضرت ابراہیم علیہ الصلوۃ والسلام بری کرنہٕ خٲطرٕ۔ کیٛاہ فرمو؟ اوس نہٕ ابراہیم یہوٗدۍ نہ نصرٲنۍ، لیکن سُہ اوس أکسٕے خۄدایس کُن رجوع کرن وول۔ مائلا عن الادیان کلہا الی الدین القیم، تمام دیٖنو نِش بُتھ پھِرِتھ أکسٕے دیٖنس کُن گژھن وول، یعنی دیٖنِ اسلامس کُن۔ مسلما، سُہ اوس خۄداے سُنٛد خۄدا پرست، موحد تہٕ توحیٖد پرست۔ بیٚیہِ اوس نہٕ سُہ مُشرِکو منٛز۔ پزِ پٲٹھۍ لوٗکو منٛز ابراہیم علیہ الصلوۃ والسلامس ساروی کھۄتہٕ نزدیٖک، یعنی احقہم، تِہُنٛد زیادٕ حقدار، تِمو منٛز زیادٕ پٔزیوٗر اور زیادٕ حقدار ابراہیم سُنٛد چھُ تِم لوٗکھ یِمو تِہنٛز پیروی کٔرٕکھ۔ کٕہٕنٛز پیروی کٔرٕکھ؟ فی زمانہ، تِہنٛدِسٕے زمانس منٛز۔ کٕہٕنٛدِس زمانس منٛز؟ حضرت۔ بیٚیہِ چھُ یہِ نبی، کُس نبی؟ محمد صلی اللہ علیہ وسلم۔ بیٚیہِ محمد صلی اللہ تعالیٰ وسلم۔ لموافقۃ لہ فی اکثر شرعہ، تِکیٛازِ حضرت رسول پاک صلی اللہ تعالیٰ علیہ وسلم ہُنٛد اکثر شریعت یُس چھُ، سُہ چھُ موٲفِق حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس شریعتس۔ یورٕ اوس نہٕ نسب تہِ رلان، بٕڈۍ بب چھُکھ نا؟ مطلب، یِہُنٛد یُس نسل چھُ، کُس؟ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یُس نسب چھُ، سُہ چھُ رلان حضرت ابراہیم علیہ السلام۔ ہُپٲرۍ تہِ چھِ رلان تہٕ شریعت تہِ چھِ واریاہ تِہنٛدِ سۭتۍ رلان۔ والذین آمنوا، بیٚیہِ تِم لوٗکھ یِمو ایمان اوٚنُکھ تِہنٛدِ اُمت منٛز۔ فهم الذین ینبغی ان یقولوا نحن علی دینہم، تہٕ تُہنٛدِ خٲطرٕ اوس مُنٲسِب زِ تِم گژھان وَنٕنۍ، أسۍ چھِ تِہنٛدِس دیٖنَس پٮ۪ٹھ۔ لا انتم، نہ کہِ تُہۍ، نہ کہِ یہوٗد تہٕ نصارا چھِنہٕ ابراہیم سٕنٛدِس دیٖنَس پٮ۪ٹھ۔ بیٚیہِ اللہ تعالیٰ چھُ دوست تہٕ مددگار ایمان والٮ۪ن، ناصرہم و حافظہم، تِمن چھُ مدد کرن وول، بیٚیہِ چھُ تِمن حفاظت کرن وول۔ نزل لما دعا اليهود معاذا وحذيفة وعمارا إلى دينهم۔ یہِ آیت گٔے تَمہِ ساتہٕ نٲزِل، ییٚمہِ ساتہٕ یہوٗدو دِژٕکھ دعوت حضرت معاذس، حضرت حذیفس، حضرت عمار رضی اللہ تعالیٰ عنہس، "ہے، تُہۍ بٔنِو سا یہوٗدۍ، تُہۍ بٔنِو سا یہوٗدۍ۔" اتھ جوابس منٛز کیٛاہ اَمیُک یہِ واقعہ آو ذِکر کرنہٕ قرآنِ پاکس منٛز، چھُ پسند کران اکھ طٲیفہٕ اکھ اہلِ کتابو منٛز، اگر تِم گُناہ ڈٲلِتھ ژھٕنہن تۄہہِ، ڈٲلِتھ ژھٕنہن تۄہہِ، بیٚیہِ تِم ڈالن نہٕ مگر پننِسٕے پانس، تِم ڈالن نہٕ مگر پننِسٕے پانس۔ کیٛازِ ییٚلہِ غلط کتھ ونن پتہٕ ڈٲلۍ نہ پان تہِ تِم۔ یِم اسلام نِش پھِرِتھ بناوان یہوٗدۍ تہٕ نصارا، یہِ گوٚو نا ڈالُن پنُن پان تہِ تہٕ بیٛاکھ تہِ۔ لأن إثم إضلالهم عليهم والمؤمنون لا يطيعونهم فيه۔ تِکیٛازِ تِہِنٛدِ گُمراہ کرنُک یُس گُناہ چھُ، سُہ چھُ تِمنٕے گردِنۍ پٮ۪ٹھ۔ اور ایمان وٲلۍ یِم چھِ، تِم چھِنہٕ تِہٕنٛز اطاعت کران اَتھ بارس منٛز کینٛہہ۔ بیٚیہِ چھُنہٕ تِمن اَمیُک شعوٗر تہٕ سمجھ کینٛہہ۔ تِمن چھُنہٕ اَمیُک شعوٗر تہٕ سمجھ۔ اے اہلِ کتابو، کیٛازِ چھِو تُہۍ کُفر کران خۄداے سٕنٛدٮ۪ن آیتن سۭتۍ، یعنی قرآنِ مجیدس سۭتۍ، یُس شٲمِل چھُ حضرت نبی پاک صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِس تعریٖفس پٮ۪ٹھ؟ حالانکہ تُہۍ چھِو گوٲہی دِوان، تُہۍ چھِو زالان زِ یہِ چھُ حق۔ کیٛاہ چھُ؟ نبی تہِ چھُ حق تہٕ قرآن تہِ چھُ حق۔ اے اہلِ کتابو، کیٛازِ چھِو تُہۍ رلاوان؟ تخالطون، کیٛازِ چھِو تُہۍ تخلطون یا تخالطون؟ تخالطون چھِ، تخلطون تہِ ہٮ۪کو پٔرِتھ، تخالطون تہِ ہٮ۪کو۔ کیٛازِ چھِو تُہۍ رلاوان حقس بٲطلس سۭتۍ؟ رد بدل کٔرِتھ، والتزویر، بیٚیہِ اَپزُے رلٲیِتھ۔ بدلٲیِتھ بیٚیہِ اَپزُے رلٲیِتھ۔ بیٚیہِ چھِو تُہۍ حق ژھٮ۪پراوان۔ یعنی نبی پاک کیٛاہ ژھٮ۪پراوان کیٛاہ آسہِ؟ یعنی نعت النبی صلی اللہ علیہ وسلم، حضرت نبی پاک صلی اللہ علیہ وسلم ہٕنٛز تعریٖف یُس ٲس تِہنٛزن کِتابن منٛز، تِم ٲسۍ نہٕ تِم نوٚن کڑان۔ وانتم تعلمون، حالانکہ تۄہہِ چھُو علم زِ یہِ چھُ انہ حق، یہِ کیٛاہ چھُ؟ یہِ چھُ حق۔ کیٛاہ چھُ حق؟ قرآن چھُ حق۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ سبحان اللہ۔